مدارج النبوتس منٛز چھُ یہِ کلام۔ امام العالمس اوس ہمسایہ اکھ، سُہ اوس راتھ کیُتھ وۄتھان، ییٚمہِ ساتہٕ یہِ تہجدس وۄتھِ ہے، ییٚمہِ ساتہٕ یہِ وۄتھان اوس، یہِ اوس سامانہ اکھ وایان، دپان، ظٲہِر ہسا اوس سُہ عوٗد۔ عوٗد تہِ چھُنہ سامان؟ کیٛاہ سامانہ اوس یہِ وایان، مگر مُمکِن چھُ أمِس آسہِ ہے غرض، أمِس گوٚژھ حرجہِ گژھُن اَتھ ذِکرِ تہجدس، ذِکرِ طاعتس۔ یہِ ہسا یَس کال یَس گوٚو امام العالمس گوٚو عادت، سُہ بنیو یہِ عٲدی۔ اَکہِ دۄہ وُچھُن، اَتہِ وُچھُن نہٕ یہِ، اورٕ آو، اَمہِ دۄہ اوس نہٕ یہِ سازا وازا کُنہِ۔ یہِ گوٚو، أمۍ کوٚر صُبحَس معلوٗم۔ دوٚپمَس، "ہے، آز کیٛاہ دٔلیٖل؟ آز نَے اوس نہٕ یور سازا کُنہِ، تہٕ یہِ کیٛاہ دٔلیٖل؟ تٔمِس چھا خٲرٕے؟"